خبر ننی چنم رنگ ساز یپر گوم خاندار پانه دوادین اتا باسید مهنیو متگه رنگ سازن ستریت کرنی تی رنگ چو کرن پدیت نظر مینیو همسای بای دا پنچم لگیا مدید مینا میٹنگ روپیس مون ساسن حتی که های تایو کن اچھا یوار شکست لد اتا جو نای میٹنگ آرین مہدب خاندارن دوبن تال کرن مکان اس رنگ پیٹ کرس پینلنگ بوستا چنی میں آسترو مد یل اگر با آسترو های یل ٹینلنگ لی اپار دیکھ نظر خبر گوئی کتیم رنگ ساز اپر بوڑی تیش نظری پت کرن یوڑ پتینا یوڑ تپال اسلام علیکم بھائی بھی وعلیکم اسلام کیا تو تو تھاوی سلام کرن جیسر کہو بجل وہیں کیا اچھی ٹھیکس پہ ژے کیا عزن نمو ڈائی بج اتی میں گوس نہ بوڑی تے اچھا بہت مجھے جھوٹ کار کیا ہا جھوٹ کار یوں کیا کر پانچ سو نفر فیلڈس رہمی تم کیا کرن تم کیا کرن رنگ کرن اڑ ٹماٹرن کرن اڑ امبن کرن کچھ باسن میں چھ لاکڑ بزنس اچھا بوڑ بار کاروبار میں چھن پان پن نیرن یاوس بہ یور چانی موجو اچھا کیا جاؤ پان تن کنی زن تے ون میں پانچ نفر تے پکن چھ نفر سامان وامان چھ تمسی ہے مے چھ آسن کمیشن چلن نفرن پانچ سن مے کی نیرن نبر یاوس بہ چانی موجو مے دپ پننے گام چھ یور لجمس تول کیا نہ چھ پر بی کیا چھ ایم ایم مسجد کیا کار چھ تے ات پر مسجد مے کیا کار گژھ آسن یہ کی لگی ون سونٹ سیزن رنگ دوا چھ تا بوزمت اہنا چھ پون سونٹی پت سونٹی رنگ کر اچھن پت یل گژھن دپ تو تو چھ کرن یہ پینٹ سپرے نا سوری سوری تو لگی ون جے توے تو گو کار کرن او ون چھن مے نفرے نون کر کیا فون کرس اے فون کیا کر سو کوس تھائی آج فون تھاون شرارت کیا چھک کر رنگ کر جے مگر اصل بوس تھا ہاون تو فون رنگ چڑ بنان بھئی آ لگا سن السلام علیکم تو وے تھائی نے پسن اشا تو اصل دار چھ مکان لگیو گا اے ہنا سا چھم تحصیل دار یا سا چھم مہنیو تو کیا ہا گوس پینٹ سوٹو اچھا کی چھ باسن یہ بن لگا 300 چھمس دوس نے باشا اس کمشنر سامان ہن تھا سامان چھ پاکسا ہا بھائی ہیڈی چھ سامان ولی مگر یہ چھ رنگ کرن کو رکنا او سپیشل ہس یہ نفر تہ پانے ایک کلاس او یہ بولا یار رنگ وانگ چھ مت مت انیت بورش بور سکر کو سکر چینج چینج لگا چینج اچھا ٹھیک وستا اے سپیشل سپیشل لڑکہ چھو ژٕ کر کٲم بروشن تھا پانس کیوں بومشتیون پانو دی لاگن کٲژا کر یہ چھنا سمال سایز بیٚیہِ چھ یہ بروشن تھا او دپے نہ وا کتے چھ بروش بومش چھ مے ایک کوٹھس منز ہسا چھنا اوچھنا سری دپن دپن پت آ ناٹسا اصل چھا اچھا دند بروش کرن رنگ چھنا کرن پاس نہ چک چکن جو سوزک نہ سے کہیں تے چھنا پائی می چے تو مت کچھ بروش یتا 14 وری لگے نہ سیکسی مکان وان تے گھر والی نہیں ان کو وان تے گھر والی نہیں رٹ ون یخت رٹ یا با چلا یہ پک اے بھائی بھی اے ہو بہ چھس پریشان آج چھ واریاہ فائنانشل ایپلیکیشن کمرشلز بہ چھس دپان بہ کس کر چوز یم سیت بہ ریئل ارننگ کن سٹارٹ یہے پریشانی چھ اس او اد کیا اتا یار چھ کر چوز اولمپ ٹریڈ یہ چھ ونکن ون اف دا موسٹ ریلیبل بروکرز کرنٹ مارکیٹس مس اچھا ہو بوزمت چھ یم مگر چھ کیا یہ اخر اتا یار کیا منے تھا نظر مے چھ تن پٹ فکر ترامت یعنی پٹ بہ اولمپ ٹریڈس پٹ سیٹل گوس ہے بوزتا اچھا اچھا نی چھ ٹریڈنگ ہشنش کوہن تہ ضرورت یم زن چھ اینالسٹ اچ آسن چھ یم چھ سگنل کرن یم زن چھ فالو کرت ہک ہک آرام سان ٹریڈ کرت دپ اچھ چھ ڈائریکٹ رجسٹرڈ کنٹری ہکن ٹریڈ کرن او اد کیا یار امی علاو اولمپ ٹریڈ چھ آفر کرن ہائیسٹ پروفیبلٹی ریٹس بی یم زن چھ زینمت پونس آسن نہ یم ہک ہک چھ کوئک وڈرا کرت اچھا بوزتا اتہ ہیک ژٕ سٹاکس اوپن منٹ ٹریڈس کرپٹو کرنسی سورے ہیک ژٕ اکے ایپ پیٹھ کرتھ بوزتا ٹھیک ہو رک بہ کرن تیلی رجسٹر ہو رک یارا امہ علاوہ چھ سانہ چنلہ ہندین سبسکرائبرن میلہ گفٹ لوٹ باکس یتھ منز اولمپ ٹریڈک پیڈ ٹریڈنگ ٹولز فری میلن یم زن ژٕ پننس ڈپازٹس پیٹھ ہیک ایکٹیویٹ کرتھ مے چھ پنن اوپن کورمت ام سیت کیا فائدہ میلیو چھ اتھ منز میلیو مے ایکسپورٹ سٹیٹس کیا اچھا اتھ منز چھ مے 10% ہائر پرافٹ میلن بی ہیک بہ رتس منز ژور لٹ اینالسٹس کال کرتھ پننہ پرسنل اسسٹنٹ خاطرہ ٹھیک
ہُتھ پٲٹھۍ چھُ یہِ مٔلۍ پانٛژن ہَتن ڈالرن، مگر مےٚ مِلیو یہِ مُفتٕے. ٹھیٖک، اصل، کر تیٚلہِ ژٕ تہِ ٹراے، ڈِسکرپشنس منٛز چھے لِنک، تَتے کر ڈاوُن لوڈ، بیٚیہِ کر سون پرومو کوڈ یوٗز GY30، یتھ پٮ۪ٹھ زن ژےٚ 30% بونس مِلی پننِس گۄڈنِکِس ڈِپازِٹس پٮ۪ٹھ، بیٚیہِ مِلی اتھ سۭتۍ سۭتۍ لوٗٹ بۄکُس یُس زن ژےٚ ٹریڈِنٛگ کرنس منٛز مدد کری. پش بدلہٕ ہیرٕ کُن بیاکھ تیٚلہِ پنُن کٲم، تۄہہِ کٔرِو رنٛگ المارِ دِمہوے مےٚ باسان أسی لٲگِتھ یہِ. ژٕ وَن تہٕ مےٚ اکھ کَتھ، المارِ لاگان دٔسِل چھُ تہٕ تۄہہِ کیاہ کٲم چھو اَتھ سۭتۍ؟ دٔسِل نہ، سُہ چھُ لاگان چھان، پینٹس منٛزٕے المارِ بَنٲیِتھ، پینٹس منٛزٕے سُہ پَتہٕ دوٗرے آڈ مٔنٛزۍ کیٚنٛہہ باسہِ چھکہٕ ترٛایہِ چھکہٕ کیٚنٛہہ چھُنہٕ، پَتہٕ یِم چیٖز ژور آسن تِم چھِ تھاوٕنۍ ہیرٕ کَنۍ. بیٚیہِ نہ چھُ مےٚ چھکہٕ ضوٚرَتھ تہٕ مےٚ چھُ چوکہٕ ضوٚرَتھ، بوٗزتھا؟ ٹھوٗل چوکَے ترٛایہِ. اچھا یہِ وَن تِم، یہِ مۄکلیو، یہِ کیاہ ژٕ اے پینٹس اَنان؟ یہِ مۄکلیو یہِ رنٛگڑا بی پینٹس اَنان. رنٛگڑ چومُت أمِس گوٚو نہٕ کیٚنٛہہ لَبہِ جلدی وۄستا پانہٕ تہِ لاگ اَتھ کُنۍ نو لاگان ہے چھُس کر ژٕ تول ٹھیٖک چھُ یہِ گژھان ژےٚ کَتہِ چھُے تَگان ژٕ چھُکھ دَپان دِ فش ناو چھُ نہ کَتھ
وستا ژےٚ أمِس ووٚنمُت اے پینٹس منٛز أنزِ بی پینٹسن پٔتمہِ لٹہِ ہوٚتہِ کُن سُے ووت دۄیے دۄہ وۄنۍ ما لگیکھ ژٕ آ وۄنۍ ما لگیکھ یارٕ بی پینٹس تتھ چھُ نیران کوپن رۄپیہِ ہتس اگر ڈبہٕ ژور دۄہس کرو گٔے رۄپیس ژور ہتھ گٔیا کِنہٕ نہ پتہٕ ما چھِ اسہِ مات ہتھٕے شیٚتھ رۄپیہِ وٲلۍ یِمن کیاہ گژھِ رۄپیس پانٛژھ ٹِپ تہِ دِژ اسہِ کینٛہہ چایا وایا دِہا تہٕ یِمن ییٚلہِ دۄیہِ وٕہٕرۍ پیٚیہِ نوٚو رنٛگ کرُن تُل سا ٹھیٖک چھُ چاے تہِ نہ دِژن کِہیٖنۍ یِمن گٔے اَپٲری چاے کَڑٕنۍ اَپٲری اَوا بول ٹھیٖک چھُ وَن ژٕ تِمے تِمے ناو یِم نہٕ مارکیٹس سۭتۍ چھِ قیامت چھِ گژھان کوٚت گٔے مےٚ چھا پتہ آزے ہیٚمہوس پونٛسہٕ مےٚ گرِ حاجت چھُ مےٚ تہِ ہسا چھی بکار اَنہِ مۄکلووُے بایوی ہیٚرمِس پورس مۄکلوو مۄکلوو یہِ وَن تِم پونٛسہٕ دِ تِمن چھُ آسان کٲم مۄکلانے تہٕ پونٛسہٕ چھُوکھ کران حوالہٕ أسۍ کٲشِر گٔے اوٗرۍ تل تھاوٕنۍ تِمن چھُ دال ٹھوٗل انان اسہِ دِژوٕ مُجہِ ژیٚٹِنۍ زومُت دۄد بہٕ گٔیوس بے ہوش نمبرے چھُ یہِ کَرے ٹرانسفر ٹرانسفر جلدی رٹہٕ وُہ ساس ترٛٲیی مےٚ وٲتمٕتۍ آسن نیر نیر دِ نظرا وزرا رٔٹِو کُن یِمن گژھِ یِتھُے لاگُن وٕچھ تہ کِتھ پٲٹھۍ کٔڑِم اسہِ پونٛسہٕ تُل سا لگس گوٚو کھا خۄش پٕنٛژٕ شیٚتھ ہے مےٚ دوٚپ کامہِ حِساب تانۍ ژٕ مےٚ پنٛداہ ساس پانہٕ پانٛژھ پانَس رَٹیا یارا وۄستہٕ چھُکھا ژٕ کِنہٕ بہٕ ژٕ کیاہ اوسُکھ تَتیس مےٚ چھُنا پیٚوان کَتھٕ کَرنہِ مے أچھن تانۍ گٔے رنٛگ شیٚرے أچھن تانۍ اوشے پھٕٹ بہٕ کیاہ کَرے یہِ چھُ کار ہیٚچھُن یار ہووُتھ مےٚ لالٹیٖن کیاہ گنٛڈٕ یہِ سامان وامان وۄنۍ نیرے تُل نیر ژٕ وَل بہٕ گنٛڈ سامان میانہِ خۄدایا سورُے سورُے گوٚو پوٚزٕے کٲم کٔرٕس ہِشی أمی رٔٹۍ سٲری پونٛسہٕ پانَس نَتَے مے کٔر اَندِ کھۄتہٕ زیادٕ کٲم کوٚت کیٛاہ نِنۍ أمی ہوو مےٚ لالٹیٖن کھۄتہٕ تہِ لالٹیٖنٕے أمی ہوو سوتھٕے یوت لالٹیٖن تہِ نیوٗن پانسٕے تو دوستو کٔرِو تُہۍ تہِ ڈاوُن لوڈ اولمپ ٹریڈ ڈِسکرٛپشنَس منٛز چھُ لِنک دِتھ بیٚیہِ کٔرِو سون پرٛومو کوڈ یوٗز GY30 بیٚیہِ میلیو اَتھ سۭتۍ سۭتۍ لوٗٹ بۄکٕس تہٕ مین پٲٹھۍ واریاہ انعامات